منٛز یہِ ٹٮ۪نشَن اوس تٔمِس اور تَتھ منٛز یی یہِ تہِ مگر ییٚلہِ سۄ ویٚکسیٖن واتہِ گۄڈٕنیٚتھ نِن أمۍ سٕے کیٛازِ کَرِ نہٕ یہِ چھُ بَڑٕ پُشرٲیِتھ ٹیٖلَس منٛز اوٗٹ سُتھان یَپٲرۍ حظ تَتھ چھُ نہٕ بیٚیہِ زانٛہہ اِنجَکشَن کوٚرمُتُے مےٚ چھُ ژےٚ چھے پاے مےٚ ییٚلہِ شانٛش کھسان مےٚ چھُ آکسیٖجَن گژھان کَم ییٚمِس سۭتۍ برابر روزی ہاے خۄدایہِ ژٕ کَتہِ چھَکھ روزان اِسلام آباد وۄنۍ کَتہِ ژھارَس باغَن کیٚنٛہہ گوم بہٕ چھُس وَنان کِہیٖنۍ گژھِ اللہ تعالیٰ کَرِ رحم تہٕ ژٕ چھَکھ پان دوٚپمَے اللہ تعالیٰ کَرِ رحم میون بوٗزِو گۄڈٕ خۄدا وَنۍ کٔرِنۍ ژٕ مےٚ محمد عارِف زانے بَچے نوٕے تٔمِس کیٛاہ دٔلیٖل گٔے کیٛاہ چھُس خبر کیٛاہ گوس دوٚپُن پان گۄبیوم بیول لاریوم ڈی سی بہٕ کَرٕ تٔمِس لاو.